اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ اَسہِ چھُ پَرُن آز کشمیٖریَس منٛز اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ گوٚبریو، یہِ چھُ اَکھ دوٚپ، یہِ چھُ شیخ العالم سُنٛد، اَکھ نیک بُزرگ، تھدِ پایُک بُزرگ اوس، تٔمِس اوس ناو شیخ العالم۔ یہِ چھُ تٔمۍ سُنٛدُے دوٚپ، یعنی فرمان چھُ یہِ تٔمۍ سُنٛدُے۔ تٔمی ووٚنمُت چھُ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ گوٚبریو، أسۍ پَرو یہِ، تُہۍ تھٲیِو دھیان۔ اَن، دوٚپ، پاتھُل، پٔتٕلۍ دار، زالُن، مٲزیُل، اَرزَتھ، پھانٛٹھ، ژرُک، یُپ، سیٚکیُل۔ اَن گوٚو کھٮ۪ن، دوٚپ گوٚو فرمان، پاتھُل گوٚو مٲدٲنۍ، زالُن گوٚو زیُن زالُن، یَتھ أسۍ وَنان چھِ، یَتھ أسۍ اِنٛگلِش پٲٹھۍ چھِ وَنان فیوٗل۔ مٲزیُل گوٚو گوٚبریو سُہ زٔمیٖن یُس زرخیز آسہِ۔ اَرزَتھ گٔے دولت، پھانٛٹھ گوٚو مادٕ زٔمیٖن، یَتھ بنجر چھِ وَنان۔ چرٛوٚک گوٚو رُدٕ جیٖرۍ یا رُدٕ شرٛٲنۍ، یُپ گوٚو سٔہلاب، سیٚکیُل گوٚو سیٚکہِ دار۔ گوٚبریو، حضرت شیخ نور الدین نورانی شیخ العالم سُنٛد یہِ دوٚپ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش، چھُ آز تہِ تیُتھُے اہم تہٕ لگہٕ ہار، یُتھ شیخ العالمہٕ سٕنٛدِ زمانہٕ، یعنی اَلہٕ پَلہٕ 650 ؤری برونٛٹھ اوس۔ کُلۍ چھِ وَنَن منٛز تہِ آسان تہٕ پاتھلٮ۪ن منٛز تہِ۔ گوٚبریو، دَپان، یہِ کَتھ، یہِ دوٚپ، یہِ فرمان ہسا چھُ تیُتھُے اہمیت آز تہِ تھاوان، یُتھ تٔمۍ سٕنٛدِ وقتہٕ، شیخ العالمہٕ سٕنٛدِ وقتہٕ یہِ تھاوان اوس، تِژھٕے اہمیت چھُ یہِ آز تہِ تھاوان۔ دَپان، کُلۍ چھِ وَنَن منٛز تہِ آسان تہٕ پاتھلٮ۪ن منٛز تہِ، یعنی کُلۍ چھِ جنٛگلَن منٛز تہِ آسان تہٕ مٲدٲنی علاقَن منٛز تہِ۔ وَنَن ہٕنٛدۍ کُلۍ چھِ وٲرۍ ؤرِیَس سرسبز روزان۔ جنٛگلَن ہٕنٛدۍ کُلۍ چھِ وٲرۍ ؤرِیَس سبز روزان۔ وَن چھِ سٲنۍ بٔڑ اَرزَتھ، دَپان، جنٛگل چھِ سٲنۍ بٔڑ دولت۔ اَتہِ چھِ مکانہٕ، کٔدل، ہاوُس بوٹ تہٕ زٔمیٖندٲری ہٕنٛدۍ سامانہٕ بناونہٕ خٲطرٕ لٔکٕر پاتھان۔ یعنی یہِ چھُ اَسہِ ہاوُس بوٹ، مکانہٕ، فرنیٖچر یا زٔمیٖندٲری ہُنٛد سامان مُہیا کران۔ ربر چھُ ربر کُلٮ۪ن نِش حٲصِل سپدان۔ اَتہِ چھُ اَسہِ ربر تہِ نیران، تِمن کُلٮ۪ن چھِ وَنان ربر کُلی۔ کاغذ بناونہٕ خٲطرٕ تہِ چھِ کُلۍ خام مال مُہیا کران۔ یعنی کاغذ بناونہٕ خٲطرٕ تہِ چھِ اَسہِ را میٹیٖریَلٕز کُلۍ دِوان، وَنَن ہٕنٛدۍ کُلۍ۔ اگر کاغذ آسہِ ہے نہٕ، اِنسانن آسہِ ہے نہٕ ترقی پرٛٲومٕژ۔ دَپان، اگر کاغذ آسہِ ہے نہٕ کینٛہہ، تیٚلہِ آسہِ ہے نہٕ اِنسانَن ییٖژاہ ترقی کٔرمٕژ۔ وَن چھِ زالُن تہِ یاف تھاوان۔ دَپان، یِم چھِ اَسہِ فیوٗل تہِ دِوان، یُس أسۍ پنٛنٮ۪ن دانَن منٛز زٲلِتھ چھِ تیار کھٮ۪ن چٮ۪ن سامان تیار کران۔ وَنَن منٛز چھِ تِم لۄکچہِ بوٗٹہِ تہِ تہٕ پوشہِ سۄلبہٕ آسان۔ دَپان، وَنَن منٛز، یعنی جنٛگلَن منٛز ہسا چھِ تِم لۄکچہِ پوشہٕ بوٗٹۍ تہِ سۄلبہٕ سۄلبہٕ آسان، یعنی جایہِ جایہِ آسان، یِمَن دوا چھُ یِوان بناونہٕ۔